السلام علیکم ورحمۃ اللہ وبرکاتہ۔ ویلکم چھُ تۄہہِ بیٚیہِ اَکہِ لَٹہِ سانہِ یوٗٹیوٗب چَنلہِ منٛز۔ آز بَناوو أسۍ مَشروٗمٕچ اَکھ ڈِش۔ ؤلِو تیٚلہِ کَرو أسۍ یہِ أزِچ ریسِپی شروٗع۔ ییٚمہِ خٲطرٕ چھِ اَسہِ یِم مَشروٗم نِمٕتۍ، یِم کَروکھ أسۍ کَٹ۔ مَشروٗم کٔرۍ اَسہِ کَٹ، وۄنۍ کَروکھ یِم أسۍ اَصٕل پٲٹھۍ واش۔ ییٚتٮ۪تھ نیوٗ اَسہِ کَرایہِ منٛز تیٖل، یہِ گژھِ اَصٕل پٲٹھۍ یُن۔ وۄنۍ ترٛاوو أسۍ اَتھ منٛز یِم گَنٛڈٕ۔ کَروکھ أسۍ یِم اَصٕل پٲٹھۍ فرٛاے۔ سٲنۍ گَنٛڈٕ گٔے فرٛاے۔ وۄنۍ ترٛاوو أسۍ اَتھ منٛز مَشروٗم، بیٚیہِ گازرِ۔ وۄنۍ ترٛاوو أسۍ اَتھ نُن چمچہٕ اَکھ۔ بٲدیان پاوڈر اَکھ چمچہٕ۔ صوف پاوڈر۔ بیٚیہِ ترٛاووس رُہُن دٔگِتھ۔ وۄنۍ کَرو أسۍ یہِ مِکس۔ وۄنۍ ترٛاوو أسۍ ییٚتہِ یِم مَرژٕوانٛگَن، یِم ٲسۍ تھٲومٕتۍ اَسہِ کَٹ کٔرِتھ۔ بہٕ ترٛاوٕ مَرژٕوانٛگَن چمچہٕ اَکھ اَتھ منٛز۔ وۄنۍ ترٛاوو أسۍ اَتھ منٛز تیز پَتہٕ، بیٚیہِ ترٛاوو لیٚدرِ چمچہٕ اَکھ۔ وۄنۍ کَرو أسۍ یِم مصالہٕ مِکس۔ ترٛاوو أسۍ اَتھ منٛز آبہٕ ٹوٗر اَکھ۔ اَتھ کَرو أسۍ یہِ آب سورُے ریڈیوٗس، تھوڑا بہت تھاوو۔ تُہۍ ہیٚکِو وٕچھِتھ، سٲنۍ ریسِپی گٔے تیار۔ اگر تۄہہِ سٲنۍ یہِ أزِچ ریسِپی آسیو پَسنٛد آمٕژ، ویٖڈیو کٔرۍزیو لایِک، شِیَر، سَبسکرٛایب، بیٚیہِ کٔرۍزیو کوٚمٮ۪نٛٹ۔ أتھی سۭتۍ کَرو أسۍ یہِ أزیُک ویٖڈیو اینٛڈ۔ اللہ حافظ۔